حالانکہ مدینے کا سفر حج کا حصہ نہیں ہے۔ جتنی بھی روایتیں آتی ہیں، اس کا حج قبول نہیں، یہ تمام کی تمام روایتیں موضوع ہے۔ مگر ییٚلہِ حجس نیران چھِ دۄیہِ قٕسمہٕ لوٗکھ۔ اکھ جماعت چھِ آسان پھیران حاجن پتہٕ پتہٕ، ہے، مدیٖنہٕ گژھُن چھُنہٕ ضروٗری کینٛہہ۔ ہاے ہاے، سبحان اللہ۔ اکھ جماعت چھِ، تِم چھِ نٮ۪ماز تہِ پران، روزٕ تہِ تھاوان، زکوٰۃ تہِ دِوان، حج تہِ کران، دٲڑ تہِ، ٹوٗپۍ تہِ، پرٛٮ۪تھ کانٛہہ چیٖز۔ مدرسہٕ تہِ چلاوان، مُفتی تہِ بنان، قاری تہِ بنان، حافظ تہِ بنان۔ ہے، مدیٖنس گژھُن چھُنہٕ ضروٗری کینٛہہ۔ ہاں؟ توجہ تھٲیِو مےٚ کُن، اورٕ چھُنہٕ کِہیٖنۍ، بس تُہۍ وٕچھِو مےٚ کُن، بہٕ چھُس نبی سٕنٛز ذِکِر کران۔ سبحان اللہ، محبت سان۔ ہے، مدیٖنس گژھُن چھُنہٕ۔ مۄکلیو، یِمو دیُت ثٲبِت پانے، اَسہِ چھُنہٕ مدیٖنہٕ ٹوٹھ۔ گوٚو، ییٚمِس نہٕ مدیٖنہٕ ٹوٹھ، تٔمِس چھُنہٕ نبی تہِ ٹوٹھٕے۔ ہاں، تٔمِس چھُنہٕ نبی تہِ ٹوٹھٕے۔ تہٕ ییٚمِس نہٕ نبی ٹوٹھ، تٔمِس چھُنہٕ ایٖمانٕے۔ معاملہ ختم۔ خبر کتھ آیا سمجھ؟ بے شک۔ ییٚمِس نہٕ مدیٖنہٕ ٹوٹھ، تٔمِس نہٕ۔ آ، کتھ آ، مےٚ چھُ نبی ٹوٹھ، مدیٖنہٕ چھُم نہٕ کینٛہہ۔ جھوٗٹھ۔ حضوٗر دپان پانے، مےٚ چھُ مدیٖنہٕ ٹوٹھ۔ ہاے ہاے، سبحان اللہ۔ بیٚیہِ مکہٕ کھۄتہٕ زیادٕ۔ ؤنِو، اہلِ بیت کٔمِس ٹٲٹھۍ؟ نبیَس۔ بے شک۔ یُس اہلِ بیتن دُشمن آسہِ، کیٛاہ سُہ ہیٚکیٛاہ نبیَس محب ٲسِتھ؟ نہ، نہ۔ جھوٹا۔ ؤنِو، صحابن چھا نسبت حضوٗرس سۭتۍ؟ بے شک۔ محبت چھا نبیَس سۭتۍ؟ بے شک۔ تیٚلہِ کٕمن سۭتۍ گژھِ محبت آسُن؟ سارنٕے صحابن سۭتۍ۔ کیٛازِ سارنٕے صحابن چھِ نسبت کٔمِس سۭتۍ؟ نبی پاکس۔ سارنٕے اہلِ بیتن چھِ نسبت کٔمِس سۭتۍ؟ نبی پاکس۔ سارنٕے ازواج مطہراتن چھِ نسبت نبی پاکس۔ تو پتہ چلا، ییٚمِس نبی ٹوٹھ، تٔمِس گژھن نبی صٲبنہِ ازواج مطہرات تہِ ٹاٹھۍ آسٕنۍ، نبی صٲبنہِ کورِ تہِ ٹاٹھۍ آسٕنۍ، نبی صٲبٕنۍ اولاد تہِ ٹٲٹھۍ آسٕنۍ، اہلِ بیت تہِ ٹٲٹھۍ آسٕنۍ، سٲری صحابہ تہِ ٹٲٹھۍ آسٕنۍ۔ أتھۍ چھِ ونان اہلِ سنت والجماعہ۔ اگر اطمینان زندگی چھِ یژھان گُزارٕنۍ، اگر خوشحال زندگی چھِ یژھان گُزارٕنۍ، میرا مصطفیٰ کسی میدان میں ناکام نہیں ہوا ہے۔ چھُنا؟ ماڈل پزِ سُے بناوُن یُس ہر مٲدانس منٛز کامیاب آسہِ۔ اسہِ چھِ واریاہ ماڈل بنٲومٕتۍ، یِہوٚے چھِ پرابلم اسہِ۔ مگر نبی چھُ سانہِ خٲطرٕ کُنُے رول ماڈل سٲرسٕے۔ سٲرسٕے۔ از چھِ أسۍ الگ الگ۔ کالہٕ کُس پلو لاگہِ ہُہ تہٕ پگاہ لاگہٕ بہٕ۔ کالہٕ کُس کٹٲے کرِ ہُہ، پگاہ کرٕ بہٕ۔ اسہِ بنٲے نا معبوٗد واریاہ، معاذ اللہ۔ اسہِ بنٲے مطلوب واریاہ، اسہِ بنٲے محبوب واریاہ۔ محبوب بنٲیہون اکھ، سُہ گوٚو مصطفیٰ۔ بس۔ محبوب ایک کو بنا۔ امہِ ہیوٚر کُس چھُے پتہٕ ضروٗرت ژےٚ؟ اس جیسا نہ کوئی بنا، نہ کوئی بنے گا۔ اس جیسا دنیا میں کوئی انسان نہ کامیاب ہوا ہے نہ ہوگا۔ اس جیسا دنیا میں کوئی خوبصورت نہ آیا ہے نہ آئے گا۔ اس نبی جیسا کوئی دنیا میں با اخلاق نہ آیا ہے نہ آئے گا۔ اس جیسا دنیا میں امن والا انسان نہ آیا ہے نہ آئے گا۔ اور ہر میدان میں اس جیسا کامیاب انسان دنیا میں نہ آیا ہے۔ اگر ہر کُنہِ مٲدانس منٛز اعلیٰ تہٕ بالا چھُ مصطفیٰ، پھر ہم ہٹتے کیوں ہیں ادھر؟ ہم نے اپنے نبی سے رشتہ کیوں توڑا؟ کیا ہوا ہمیں؟ تو پتہ چلا، نہ ابھی ہم نے نبی کو جانا ہے، نہ مانا۔ میں کہہ رہا ہوں، جب جانو گے، پھر ماننا ہی ماننا پڑے گا۔ پھر کہاں جاؤ گے آپ؟ ییٚلہِ زٲنِہُن حضوٗرن ہٕنٛز ذات چھِ کیٛاہ، شانِ مصطفیٰ چھُ کیٛاہ، اخلاقِ مصطفیٰ چھُ کیٛاہ، گفتارِ مصطفیٰ چھُ کیٛاہ، کردارِ مصطفیٰ چھُ کیٛاہ، جمالِ مصطفیٰ چھُ کیٛاہ، کمالِ مصطفیٰ چھُ کیٛاہ، پھر کہاں جاؤ؟ پتہٕ چھِ ونان عاشق، دپان چھِ، کس چیز کی کمی ہے؟ آ، یہِ چھَنہٕ سمجھ وۄنۍ یِوان۔ آ، میٲنۍ نبیَن فرموو، یُس مےٚ عادت بنایہِ پرٛٮ۪تھ دۄہ پرِ 100 درود مےٚ 100۔ دوٚپُن، لیکھِتھ دِموس گارنٹی، 100 حاجت نیرن تٔمِس۔ اَسہِ چھُنہٕ گۄڈٕ پانسٕے یقیٖنٕے۔ أسۍ دَپان، اگر أسۍ پٔہر پھوٚٹ، کاربارس گژھِ نۄقصان۔ کاربارس گژھِ نۄقصان۔ حالانکہ سٲنۍ حالت چھِ یہِ، أسۍ چھِ گھنٹہٕ واد دِوان بدل بدل کامٮ۪ن منٛز۔ گٲنٛٹہٕ واد، دۄہ واد۔ اگر اَسہِ ڈاکٹرس گژھُن آسہِ نا، دۄہس بیٚیہِ گۄڈٕ، پتہٕ گٔے ٹیسٹن الگ ٹایم، پتہٕ گوٚو دوا رٹنس الگ ٹایم۔ ؤنِو، رٮ۪تہٕ بعد چھا دِوان؟ اَمہِ ساتہٕ چھُنہٕ اَسہِ باسان اَسہِ گوٚو ٹایم ویسٹ۔ یُتھُے مسجد منٛز وٲتۍ، سلام پھِر، اَتہِ چھُنہٕ قرارٕے کٲنٛسہِ۔ بہٕ کرٕ ہا ذِکِر، یاد کرٕ ہن خۄدا زیادٕ پہن، رب دپان، "واذکروا اللہ کثیرا۔" خۄدا دپان، "واذکروا اللہ قلیلا" ووٚنُے نہٕ کُنے جایہِ خۄدا، کثیرا ووٚن۔ یعنی رب کٔرِہُن زیادٕ یاد۔ رب کٔرِہُن۔ میلوٕ کیٛاہ؟ خۄدایَن دیُت وعدٕ اورَے، "لعلکم تفلحون۔" تُہۍ گٔژھِو کامیاب۔ فلاح تہٕ کامیٲبی دپان رب بہٕ دِمہو۔ لینے کو تیار ہی نہیں ہے۔ دعایہِ صبح ٲسۍ پران مسجدن منٛز۔ أڑۍ گٔے کٲہِل، اڑٮ۪ن أنۍ ہُمو ژٔنٛڈ۔ تِمو لٲگۍ فتوا دِنۍ کُنے نہٕ۔ کٲہِلن آیہِ کٔبِس لتھٕے دوا، دوٚپُکھ، "ہے، ہُم ہے دپان، یہِ چھُیی نہٕ، مۄکلے، بیٖڑ گٔے۔" اورادِ فاتحہ تہِ بنٛد، ذِکر و اذکار تہِ بنٛد، درودن تہِ چھُٹی۔ اب نتیجہ یہ نکلا، ہم مصیبتوں کے مصیبت پھنس رہے ہیں، ہم پریشانیوں میں پھنس رہے ہیں، ہمارا وقت ضائع ہو رہا ہے، ایک ایک لمحہ زندگی سے نکلتا جا رہا ہے، لیکن غفلت میں نکل رہا ہے۔ میون جوان چھُ موبائلس پٮ۪ٹھ گیمہٕ گِنٛدان گٲنٛٹہٕ واد، لیکن اوراد فاتحہ کے لیے ٹائم ہی نہیں ہے اس کے پاس۔ کتنی غفلت کی بات ہے، کتنی غفلت کی بات ہے۔ سانٮ۪ن جوانن، آپ دیکھ لیجئے، نہیں سمجھتے ہیں ہمارے لوگ۔ میرے نوجوانوں کو شاید ہمارے درد کی، یہ درد دل سمجھ میں نہیں آ رہا ہے۔ بتاؤ، یِمو پب جی گیم گِنٛز، تباہ گیا کِنہٕ کِہیٖنۍ نہٕ؟ نہیں سمجھتے ہیں شاید، سمجھ لیجئے، اس کو مذاق مت بنائیے۔ یِمو پب جی گیم گِنٛز، ان کی حالت دیکھیے، وہ تباہ ہوئے کہ نہیں ہوئے؟ تو پھر آپ سمجھدار ہو، کیوں کھیلتے ہو؟ یِمو نشہٕ کٔرۍ، نشہٕ، جو شرابی بن گئے، یِمو ڈرگز استعمال کٔرۍ، ان کی حالت دیکھیے کیا۔ اگر عقل وٲلۍ چھِو تُہۍ ؤتھۍ پٲٹھۍ جوان میٲنۍ، خدا را، میں تمہیں دعوت فکر دے رہا ہوں۔ تُہۍ کٔرِو اکھ سروے، میٲنِس تقریرس کٔرِو اکھ غور، پتہٕ نیٖرِو سروے کرنہِ۔ یِم تہِ جوان نشہٕ کران چھِ، ان کی زندگیوں کو دیکھو آپ، وہ خود بھی تباہ ہے، وہ خود بھی بے چین ہے، وہ خود بھی آوارہ ہے، وہ خود بھی پریشان ہے، کوئی چین نہیں ہے، کوئی آرام نہیں ہے، ان کے والدین بھی پریشان ہیں۔ اگر وہ شادی والے ہیں، ان کی بیویاں بھی پریشان ہیں، ان کے بچے بھی پریشان ہیں۔ اگر وہ ڈرائیور ہے، وہ خطرے میں رہتے ہیں۔ آپ بتاؤ، اتنی گندی اور خطرناک مہلک چیز نشہ کرنے والے ہمارے سامنے ہیں، ان کی تباہ کن زندگی ہم دیکھ رہے ہیں، لیکن پھر بھی میرا جوان ادھر ہی دوڑ رہا ہے۔ سوچتا کیوں نہیں ہے؟ عقل کیا یہ کام ہے؟ یہ تو میرے لیے بربادی کی چیز ہے۔ میں وہ کام کروں گا جس میں مجھے دل کا چین مل جائے گا۔ نشہٕ کرن والٮ۪ن ہٕنٛز حالت چھِ گژھان پتہٕ سۄ، یوٚتام نہٕ یِم انجیکشن لگایَن۔ امہِ کھۄتہٕ بوٚڑ مُصیٖبت کیٛاہ چھُ؟ تَلہ بڑِ ؤنِو، امہِ کھۄتہٕ بوٚڑ مُصیٖبت کیٛاہ چھُ؟ خدا گواہ، خدا گواہ، بڑے بڑے دولت والے لوگ سر پکڑ کے رو رہے ہیں۔ دپان، خدایا، کاش مےٚ یہِ بچے آسہِ ہا۔ کیوں؟ وہ نشے کا عادی ہو چکا ہے۔ نشہ کر۔ باپ بھی رو رہا ہے، ماں بھی، بچے بھی پریشان، سارا خاندان برباد، اور خود نہ ادھر کا نہ ادھر۔ انجیکشن لگا تو میانہِ عزیز، میانہِ جوان، ول دعوت فکر چھِ أزکہِ پروگرام۔ اگر رُت سکوٗن چھُے نیُن، نشہٕ کرنہٕ سۭتۍ گژھی گۄڈٕ دُنیا تہِ تباہ، پتہٕ گژھی۔ گۄڈٕ گوٚوُے دُنیا تباہ۔ مگر ولہٕ نہِ سُہ چیٖزا یُس دُنیاہس منٛز تہِ خۄشحال بنایی، آخرتس منٛز تہِ خۄشحال بنایی، نہ دنیا سے، نہ دولت سے، نہ گھر آباد کرنے سے تسلی دل کو ہوتی ہے خدا کو یاد کرنے سے۔ قرآن دپان چھُ، الا بذکر اللہ تطمئن القلوب۔ خبردار، دلن ہُنٛد چین، آرام، اطمینان، سکون، قرار چھُ بذکر اللہ، اللہ کو یاد کرنے سے۔ علمدارن ووٚن دِل چھُے گاڈ۔ علمدارِ کشمیٖرن پیٖرِ پیٖرانن ووٚن، واے خدایا، اَسہِ ما رٔٹ تعلیٖم؟ أسۍ کھٔتۍ گاڑٮ۪ن، گٔے ایٚکسکرشنس تور۔ کھیٚیہِ تَتہِ مۄنجہِ پراٹھ، کٔر تَتہِ بے حیٲیی۔ کورٮ۪ن نہٕ کلس دٔجی، نوجوانن نہٕ شریعتٕے، اسلامٕے نہٕ۔ کتہِ اوسُکھ؟ بہٕ اوسُس ژرارِ شریف گوٚمُت۔ کیٛاہ کرنہِ؟ نماز پٔرتھا دۄہس؟ کُنے نہٕ۔ یِم آسن بے حیٲیی اَمہِ باغو مٔنٛزۍ کٔرۍ کٔرۍ بربٲدی۔ پتہٕ یِمن بارِ کھسنہٕ ژرارِ شریف علمدارس۔ یِم آسن پہلگامس بربٲدی کٔرِتھ آمٕتۍ، پتہٕ کھسن بارِ زٲنہٕ شاہ صٲب۔ بکواس۔ علمدارِ کشمیر سٕنٛز تعلیٖم، دِل چھُے گاڈ۔ گٲڈ، گٲڈ۔ دِل چھُے گاڈ۔ ہۄکھِ تھاوُن۔ ذِکرِ ہُنٛد پوٗنۍ دِس لَسہِ تَوَے۔ پوٗنۍ گوٚو آب، ذِکر گوٚو یادِ خدا، یعنی اللہ اللہ پَر، لا الہ الا اللہ پَر، دِلس میلہِ اطمینان، چین میلہِ، سکوٗنی نِندٕر یی۔ ہاں، انجیکشن لگانے کی ضرورت ہے، انشاءاللہ رحمان۔ درود پڑھتے پڑھتے سو جا، پھر مزہ آ جائے گا۔ میں سو جاؤں یا مصطفیٰ، کہتے کہتے میں سو جاؤں یا مصطفیٰ، کہتے کہتے کھولے آنکھ صلی اللہ کہتے، کھولے آنکھ صلی۔ وۄنۍ چھا نبی زانُن؟ درود پرنس چھا اطمینان؟ روحس راحت، دلس تسکین تہِ مطلوب۔ دوا، دوا۔ بٮ۪مٲرۍ چھےٚ نا؟ بے چینی، بے سکوٗنی، بے آرٲمی، بے چینی، بے قرٲری، دوا لے لو۔ روحس راحت، دلس تسکین تہِ مطلوب۔ وظیفہ یِم پرن نامِ محمد، اللہ صلی اللہ علیہ یا رسول وسلم۔ وُٹھن میچھر زبٲنۍ پھیران تراوت، وُٹھن میچھر زبٲنۍ پھیران تراوت۔ پرُن ییٚلہِ چھُس ہٮ۪وان، محبت سان، پرُن ییٚلہِ چھُس ہٮ۪وان نامِ محمد، اللہ صلی اللہ رسول وسلم علیک یا۔ نبی زانُن، آیہِ تیٲری، بیٚیہِ ؤنِو۔ گۄڈٕ نبی، ییٚلہِ زانہو، تیٚلے مانو۔ مگر زانُن چھُ گۄڈٕ۔ زانان ما چھِ یہِ؟ اَسہِ چھِ پرابلم اکھ۔ بوٚڑ بار مسلہٕ چھُ یہِ، سٲنۍ والدین چھِ ان پڑھ۔ ییٚلہِ نہٕ والدینن بُرٕ لگہِ، اَسہِ چھِ ڈگری کٔرمٕژ، مولانا صٲبن دوٚپ، أسۍ چھِ ان پڑھ۔ مگر ییٚمِس نہٕ وۄنۍ الحمد شریف تہِ یاد آسہِ، سُہ چھُ ان پڑھے۔ أمِس زن آسہِ PhD degree, یہِ زن آسہِ خبر کوٚت ووتمُت۔ ییٚمِس نہٕ وۄنۍ الحمد شریفس ترجمہٕ پَیی آسہِ، سُہ چھُ ان پڑھ۔ ییٚمِس نہٕ پَیی چھُ نیٚچوٗ کوٗر کِتھ پٲٹھۍ چھِ مےٚ تربیتس منٛز نیک بناوٕنۍ، یہِ چھُ ان پڑھ۔ زٕ چیٖز بوٗزِو۔ بُزرگو فرموو، یتیٖم گوٚو نہٕ سُہ، ییٚمِس مول مَرِ۔ نہ، نہ۔ دوٚپُن، ییٚتہِ چھُ مَرُن سارنٕے۔ شرعی طور وَنو أمِس أسۍ یتیٖم، مگر اصلی یتیٖم ووٚن بُزرگو، یہِ چھُنہٕ یتیٖم۔ دوٚپُس، تیٚلہِ کُس چھُ یتیٖم؟ دوٚپُکھ، ییٚمِس مول آسنہٕ باوجوٗد مول رٕژ تربیت کرِ نہٕ کینٛہہ۔ اصلی یتیٖم چھُ۔ أمِس ہیوٗ یتیٖم کُس؟ یتیٖمس چھِ یِوان سختی، چھَس نا یِوان؟ بے شک۔ پتہٕ بنہِ ہے أمِس کٔرِو اَتھٕ روٚٹ۔ اہن حظ۔ أمِس نسا روٗد مٲلۍ سُنٛد سایہِ کینٛہہ۔ مگر أمۍ سٕنٛز یہِ سختی چھا عارضی دُنیاہَس منٛز کِنہٕ دٲیمی؟ بڑٕ ہُشیار چھِو تُہۍ، ماشاء اللہ۔ بیٚیہِ دِیِو جواب۔ عارضی۔ عارضی مطلب یہِ چھَنہٕ أمِس روزوٕنۍ۔ یہِ گژھِ بوٚڑ، 20 وُہُر، 30 وُہُر گژھِ، یہِ سنبھالہِ پان پانے۔ یا مُمکِن چھُ یہِ تہِ، مول گُزریو اَکہِ ہفتہٕ، نیٚچوٗ گُزرِ بیٚیہِ ہفتہٕ۔ مۄکلیو پتہٕ کیٛاہ گوٚو؟ بے شک۔ وۄنۍ دٔپِو تُہۍ، تیٚلہِ کُس یتیٖم چھُ؟ یتیٖمس چھِ یِوان سختی۔ ییٚمِس وۄنۍ قیامتٕچ سختی آسہِ۔ ہاے، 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 ہاے۔ آ، ییٚتِچ سختی چھِ 10 دۄہن، 10 ؤرین، 50 ؤرین۔ مگر قیامتٕچ سختی چھِ اَکے دۄہ دُنیہکٮ۪ن 50,000 ؤرین برابر۔ وۄنۍ چھا سختی منٛز دُنیہُک سختی وول کِنہٕ ٲخرتُک سختی وول؟ اہن حظ۔ اوے دوٚپُکھ، یتیٖم چھُنہٕ سُہ ییٚمِس مول مَرِ۔ اصلی یتیٖم چھُ سُہ ییٚمِس نہٕ مٲلِس ماجہِ تَگہِ بچن تربیت۔ یعنی یُس نہٕ یِمن صحیح وَتہِ کُن۔